تۄہہِ چھو ترٛےٚ اِمام زٕ، تُہۍ بوٗزِو۔ اوس تِمن ختن کُن وٕچھان زار زار بدر۔ اوس تِمن ختن کُن وٕچھان زار زار بدر۔ یہِ بہٕ حض وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ۔ اوس تِمن ختن کُن وٕچھان زار زار۔ مےٚ ؤنۍ تو ؤنِو فدا، حضرت زہرا لٔج نا مٲلِس، امیر المومنین لٔج نا مٲلِس، یورٕ گوٚو وَدُن پنٛنیو گَرو سُہ۔ مےٚ باسیو نزدیٖک، حضرت امام مدیٖنہٕ نیرنٕکۍ۔ مگر اللہ تعالیٰ، یِم مُصیٖبت تۄہہِ جِناب، بہٕ چھَس ییٚلہِ جناب زینب، ییٚلہِ جناب زینب کوٚرمُت بوے ماجہِ ودان، کمہِ احوال آیہِ یہِ زانن دوستان؟ آیہِ وانان۔ مگر فرمٲیش کٔرمٕژ، ییٚلہِ کٔمۍ یہِ چھُمہٕ پھیران، ژےٚ کَرنَے حیران، ہٮ۪کھ میٲنۍ اولاد۔ ژےٚ چھُنہٕ پھیران بہٕ کٔرٕس مزاق۔ مگر حضرت حسنو، بہٕ چھُنا ہوشن نیرُن، یورٕ چھُنا نیرُن۔ مگر حضرت حسین علیہ السلام، ییٚلہِ جوان چھُ گژھان یا ہوش چھُ گژھان، تہٕ تۄہہِ تہِ چھا پتہ، واللہ، بہٕ چھُس تُہُنٛد، یعنی ادنیٰ نوکر، نوکر چھُس بہٕ تُہُنٛد۔ مگر اللہ تعالیٰ، یہِ چھُنہٕ آبا و اجدادن گژھان واضح۔ مگر جناب زینب کوٚت گٔے؟ امام حسین کوٚت گوٚو؟ امام حسین صاحب روضے رسولس منٛز۔ خدایا، تمے روضے رسول کی قسم۔ حج بیت اللہ، صدر معصومن، جناب زینب زیارت کرنا۔ مگر امام حسین کیٛاہ وَنان، دوستارو، ایک بات دوست، اے کھوا ہٮ۪کتھ، اے نرما تھکنو۔ دوٚپنس، "بٔڈۍ بابا، واتُن سپدے مسافر۔" مگر کیٛاہ چھُ امام حسین وَنان؟ دوٚپنس، "بٔڈۍ بابا، کٔرۍزٮ۪م دعا وٲتِتھ کربلا، کٔرۍزٮ۪م دعا وٲتِتھ کربلا۔" چھِ تیٖژاہ معافی پَران۔ مگر میٛانہِ بٔڑِ بابہٕ، مےٚ کٔرۍ زِ دُعا۔ وۄنۍ گٔیو اِمام حُسین پننِس دفنس گٔیہِ۔ بقیعس منٛز گٔیو، بقیعس منٛز۔ تَتٮ۪ن پَتہٕ کَرٕ پننہِ جایہِ پٮ۪ٹھ رۄخ حٲصِل۔ مگر عزادار حُسین، یہِ گژھِ نا، تہٕ ییٚتہِ ما اوس فقیٖر تہِ اَسہِ؟ اَسہِ ما چھُ فقیٖر اَسہِ؟ کانٛہہ ما خاص۔ ییٚتہِ چھا کانٛہہ فقیٖرا؟ دٲرِتھ ہُنٛد مسلہٕ خاص، نہ خاص اکھ۔ مگر عزادار حُسین، بہٕ وَنہٕ کرو دعویٰ، أمۍ سٕے نوٗرِ زہرا سۭتۍ، بہٕ وٕچھٕ کُس تُلہِ نَرِ۔ چھنا خاک اَتہِ، وقت أسۍ۔ مگر ییٚلہِ اِمام حُسین ووت مزارِ بقیعس نِش، اَتہِ کوٗتاہ وُچھُن؟ تَتہِ وُچھُن، ییٚلہِ ہٕنٛدِ قبرِ پٮ۪ٹھ نیرٕ کران، ییٚلہِ ہٕنٛدِ قبرِ پٮ۪ٹھ نیرٕ کران، یہِ مگر عزادارو، کیٛاہ چھِ عرض کران؟ تیٚلہِ آے سُہ پانہٕ جنتس منٛز روٗد ہا، سُہ پانہٕ شُرۍ روٗد ہا، روٗد پاکستانٕے۔ وۄنۍ اوس خانٕے۔ مگر میٲنۍ ییٚتہِ مُصیٖبت وٕچھِنۍ، مگر میٲنۍ ییٚتہِ تہِ کَمہِ ساتہٕ یہِ؟ میٲنۍ ییٚتہِ آے، تَمہِ ساتہٕ یی ژےٚ، تَمہِ ساتہٕ یی ژےٚ، تھاونم یہِ ساتہٕ، ییٚلہِ ییٚتہِ راتھ برونٛٹھ۔ تَمہِ ساتہٕ یی تَتھ کورِ میٛانہِ کَتھ۔ سمجھ تُہۍ کیٛاہ آسان؟ مگر اللہ تعالیٰ چھُ حُسین، اگر ژٕ یِکھ، ژٕ کیٛاہ اَنَکھ سۭتۍ؟ أمِس چھا مُبَلُن کیٛاہ تھا؟ أمِس چھا مُبَلُن کیٛاہ تھا؟ آسَے اُستادَے، بہٕ کوٚر۔ یِمو مےٚ گۄناہ گار کٔرۍ تِم آسہِ دعا۔ یہِ حاجات دِنۍ یہِ کر روا۔ یِمن مُشکِل کر آسان۔ سانٮ۪ن دادٮ۪ن کر دوا۔ آب صبر بخش شفا۔ باقٕے دُنیا منٛز یِنہٕ وٲلۍ نعمت بخش شفا۔ مگر عزادارو، ییٚلہِ وقت ووت، ییٚلہِ یہِ وقت ووت، وٕچھِو، آز چھُ بَچَن کیُتھ تۄہہِ ترٛیش چھُ تھوٚومُت، وازوان چھُ تھوٚومُت۔ مگر عزادارو، ییٚلہِ کربلاہَس منٛز تاراج گوٚو، اَتہِ چھُنہٕ کٕہٕنۍ، اَتہِ چھُنہٕ کٕہٕنۍ، اَتہِ چھُ ژوٗرِم اِمام، اَتہِ چھُ جناب زینب سلام اللہ علیہا۔ بوے چھُ تٔکیٖر ہٮ۪تھ، بوے چھُ یتیٖم ہٮ۪تھ۔ تُہۍ دِیِو نا پتہ۔ مگر عزادارو، دپان ییٚلہِ تۄہہِ ووت، تَمہِ ساتہٕ زینب آو جناب سکینہ تٔمِس تھٲومٕژ۔ یہِ چھُ وٕچھان، یہِ گٔے جناب خدمت پہنچے، شاید آو حضرت عباس۔ خدایا، مےٚ چھُ حضرت عباس یہِ وَنہٕ بہٕ ناو مےٚ چھُ وارٕ کوٚر۔ یا رب، حاجت روا۔ میون حاجت کر روا۔ میون حاجت کر روا۔ مگر عزادارو، دوٚپنَس، کوٗر چھِ کَتہِ چھِ حضرت عباس؟ قرآنَس پٮ۪ٹھ ڈولان۔ مگر ییٚلہِ آب کَڑَن وول ووت، یہِ اوس حافظ عاشق۔ حافظ عاشق اوس۔ ہے، آصف علی ما چھُ ییٚتہِ؟ پامدار صٲبَس معٲفی۔ آصف علی ما چھُ اَتہِ مجلِسہِ منٛز؟ استغفار کَرو۔ مگر اَمہِ ساتہٕ گوٚو جناب قاسم علیہ السلام۔ مگر ییٚمہِ ساتہٕ أمۍ پیش کوٚر یہِ ترٛیش جناب زینبس، دَپان جناب زینب، دوٚپنَس، کوٗر، چیٚکھ نا امام حسین ناو ترٛیش؟ تیٚلہِ کَرے بہٕ عرض، اگر أسۍ سٲری چھِ ترٛیش چیٚوان، ژےٚ کیٛازِ دِژٕتھ مےٚ یہِ ترٛیش؟ دوٚپنَس، کوٗر، ژٕ چھُکھ نا یَتھ محفلَس منٛز ساروی کھۄتہٕ لۄکٕٹ؟ تَمے موٗجوٗب چھےٚ ژےٚ دِوان ترٛیش۔ مگر جناب سکینہ کیٛاہ چھَس وَنان؟ دوٚپنَس، وۄپھ تیٚلہِ چھُنا ساروی کھۄتہٕ لۄکُٹ علی اصغر۔ ساروی کھۄتہٕ علی اصغر۔ دَپان اَتھ ظُلمَس منٛز ییٚلہِ جناب سکینہ یہِ ترٛیش اَتھ قبرِ مُطہرَس پٮ۪ٹھ مگر عزادارو، جناب زینب کیٛاہ چھَس وَنان؟